टाटो बच्चों अस्सलाम वालेकुम वरहमतुल्लाहि वबरकातुहू। मضमون कاشर दर्ज ओठम मौजू ओलूदगी सबकस मज दिन आमतन सवाल जवाब। टाटो जिगरो अजुक सोन मौजू यानी ओलूदगी सबक अस सपदो अमी सबक यानी हवाल आज अमकन सवालन हिंद जवाब जान। गथु वन बह तुह सफ़ नंबर 22 पे शुरू गसान लफ्ज तो मानी। यम लफ्ज मानी मे वनमत अलबत्ता बह तुह दोबारा यत वन ओलूदगी गो नासाफ गसन मोकुर गसन अशुद गो लिथवन युन साफ चीज सत नासाफ चीज रलन सत असल चीज मोलुत गसन शुद्ध शुद्ध गो साफ यथ न रल आसि शूत शूज गो पाक सु चीज युस न छुट्योमुत आसि बदराव नल यपर गंद आब बेहतर नेर कनबल कनन हुंद बोजनुक ताकत कथ याद रोजनुक ताकत मान मान कामि कारस मज अकिस ब्रोट नेरनच कोशिश। तो अम पे सवाल नंबर 2 जवाब लिखियो। टाटो जिगरो सवाल नंबर 2 जवाब लिखियो। गोडनुक पार्ट अत क्रैक नाद क्या मुजर अस पोर सबकस मज यह क्रैक नाद क्या मुजर। क्रैक नाद अवकिन मुजर गोडनथ वन बह यह कि क्रैक नाद सत गोडनथ कन बलस पे तिकाज कन बल सह चीज यानी अस पोर यह कन बल गो कन बल क्या गो कन बल गो कन हुंद बोजनुक ताकत यानी कनन मज अल्लाह ताला ताकत थोमुत बे याद रोजनुक ताकत दपान अम सत अत पे पे बुर असर कम सत क्रैक नाद सत। तो लिहाजा गोडनुक पाठ क्रैक नाद क्या मुजर गो अमुक जवाब लिख मे क्रैक नाद सत कन बलस तो दिल दुबराय पे नाकार असर पेवान अव मोख क्रैक नाद मुजर। गो क्रैक नाद अवकिन मुजर तिकाज अम सत कन बलस पे बे दिल दुबराय पे क्या नाकार असर पेवान नाकार असर गो खराब असर पेवान गो अम सत यानी अल्लाह ताला बचन अम सत खराब हेकान गसित यानी दिल दुबराय पे पेवान बुर असर हाँ कन बलस पे बुर असर पेवान तवे क्रैक नाद मुजर। तो अम पे दुयम पाठ अत शोरस मज कमो चीजों सत हुरर सपदान। गो शोरस मज कमो चीजों सत शोर वारिया किस्म निवान मिसाल के तौर पर हवाई जहाज चलान या कारखान चलान या रेडियो चलान अगर रेडियो ते बड़ी बोजो टेलीविजन ते बड़ी बोजो अम सत शोरस मज क्या हुरर सपदान। दपान तुम वनो सो दुयम पाठ वन शोरस मज कमो चीजों सत हुरर सपदान। अत लिख टाटो जिगरो जवाब गाड़िन हंद पू पू हेलीकॉप्टरन हंद गगराय हिश आवाजों सत शोरस मज हुरर सपदान। गो गाड़िन हंद यानी पू पू गाड़िन हंद आवाज या हेलीकॉप्टरन हंद गगराय हिश आवाज यमो सत शोरस मज क्या हुरर सपदान यमो मज शोरस मज हुरर सपदान। गो अम पे टाटो जिगरो 3 पाठ हवा कित कन ओलूद सपदान। इस हवा अंद पक हवो की गिलाफ यह हवा चवान यह हवा कित पटन नासाफ गसान यह हवा कित पट ओलूद गसान यह हवा कित पट गंद गसान यानी 3 पाठ हवा कित कन ओलूद सपदान यानी यह हवा चवान साफ तो शुद्ध माहौल खुदाई ताला बनोमुत यह हवा कित पटन ओलूद गसान यह कित पट गंद गसान। अत लिख टाटो जिगरो जवाब 3 पाठस गाड़न रेलन तो कारखानन मज पौध गसन वोल दुह हवास ओलूद करान। गो गाड़न मज वुचान कह प्रान गाड़ हाँ वो आज प्रान गाड़न पे ठाक लागन प्रान गाड़न मज या रेलन कारखानन मज पौध गसन वोल दुह हाँ या इथे पे वुचान अत हेको जवाब वुकस वुचान बट चलान हाँ सेर बट चलान यमो मज कोता दुह नेरान गाड़ियों मज कोता दुह नेरान रेल हाँ या कारखान यमो कारखानों मज दुह नेरन वोल अम सत सोन हवा ओलूद गसान यानी गंद गसान। अम पे टाटो जिगरो 4 पाठ आब कित कन ओलूद सपदान। युस आब
یا یُس یہِ ہوا سٲنۍ زندگی چھِ یہِ آب بغٲر ہٮ۪کو نہٕ أسۍ زِندَے روٗزِتھ ہوا بغٲر ہٮ۪کو نہٕ أسۍ زِندَے روٗزِتھ یِم چیٖز گٔژھۍ سٮ۪ٹھاہ صاف آسٕنۍ تاکہِ أسۍ بچو بٮ۪ماریو نِش وۄنۍ چھُ وَنان اَسہِ ژوٗرِم پارٹ آب کِتھ کٔنۍ چھُ اولوٗد سپدان یُس ہسا یہِ آب چھُ یُس أسۍ سرٛانَس تہِ لاگان چھِ چٮ۪نَس تہِ لاگان چھِ کھٮ۪نَس چٮ۪نَس لاگان چھِ یہِ آب کِتھ پٲٹھۍ چھُ اولوٗد سپدان اَتھ لیوٚکھ اَسہِ جواب ترجمہ اِنسانہٕ سٕنٛدۍ دٔسۍ ژھۄٹھ گنٛدگی تہٕ غلازت کۄلن تہٕ دٔریاون منٛز دٲرِتھ دِنہٕ سۭتۍ گرو تہٕ ہسپتالو منٛزٕ نیرن والہِ بدرو سۭتۍ چھُ آب اولوٗد گژھان گوٚو ڈاکٹر جگرو اَسہِ لیوٚکھ اَتھ جواب اِنسان سٕنٛدۍ دٔسۍ یعنی اِنسان سٕنٛدۍ دٔسی چھُ گژھان یعنی اِنسان سٕنٛدۍ ذٔریعہٕ چھُ یُس اِنسان دِوان چھُ ژھۄٹھ یا گنٛدگی یا غلازت کَتھ منٛز دِوان دٲرِتھ یہِ چھُ دِوان کۄلن منٛز دٲرِتھ یا دِوان دٔریاون منٛز دٲرِتھ اَمہِ سۭتۍ یا بیٚیہِ یُس أسۍ بدرو أمِس سُندورۍ یِم یہِ گنٛدٕ آب نیران چھِ پتہٕ چھِ أسۍ یہِ آب تہِ چھِ أسۍ تراوان کوکُن یا تراوو کۄلن منٛز یا ہسپتالن منٛز چھِ نیران یہِ بدرو ییٚمہِ سۭتۍ ہسا چھِ اَمہِ بدرو سۭتۍ یُس زن آبس سۭتۍ رلان چھُ اَمہِ سۭتۍ چھُ آب گژھان یا یہِ اولوٗد گوٚو اَسہِ لیوٚکھ اَتھ اِنسان سٕنٛدۍ دٔسۍ ژھۄٹھ گنٛدگی تہٕ غلازت کۄلن تہٕ دٔریاون منٛز دٲرِتھ دِنہٕ سۭتۍ گرو تہٕ ہسپتالو منٛز نیرن والہِ بدرو سۭتۍ چھُ آب اولوٗد گژھان گوٚو یِمو چیٖزو سۭتۍ چھُ آب گنٛدٕ گژھان آب ناصاف گژھان گوٚو یِمو چیٖزو سۭتۍ چھُ آب ناصاف گژھان پتہٕ چھُ اَسہِ امیُک پوٗنٛژِم پارٹ تہِ کرو تِکیازِ اَسہِ چھُ سیلبس تہِ یعنی واریاہ اولوٗدگی کم کرنہٕ خٲطرٕ کیاہ پزِ کرُن گوٚو یُس یہِ اولوٗدگی چھِ یعنی گنٛدگی چھِ یہِ ناصفٲیی چھِ أمۍ یعنی یہِ رُکاونہٕ خٲطرٕ حالانکہِ اَسہِ پوٚر سبقس منٛز یہِ اِنسان ہیٚکہِ نہٕ پوٗرٕ پٲٹھۍ اَتھ ختم کٔرِتھ کینٛہہ البتہ تھوڑا بہت اگر کوٗشِش کرِ کم زیادٕ ما ہٮ۪کو أسۍ بٔچِتھ وٕچھ اَسہِ چھِ کارخانہٕ ضروٗری کرو کیٛاہ اَسہِ چھِ گٲڑۍ ضروٗری اَسہِ چھُ یا یہِ مِثال کے طور پر یا یہِ واریاہ چیٖزن ہٕنٛز ضروٗرت مگر یِم چیٖز ما ہٮ۪کو أسۍ یعنی ختمٕے کٔرِتھ یِمن چیٖزن ہٕنٛز ضروٗرت مگر البتہ اگر یِمن منٛز ساینسی طٔریٖقہٕ آسہِ یِمن منٛز أسۍ ہٮ۪کو واریاہ حدس تانٮ۪تھ کاپہِ رٔٹِتھ أسۍ ہٮ۪کو پنُن ماحول واریاہ حدس تانٮ۪تھ یعنی بچٲیِتھ اَمہِ خٲطرٕ یعنی یُس پوٗنٛژِم سوال چھُ اولوٗدگی کم کرنہٕ خٲطرٕ کیاہ پزِ کرُن اگر یہِ اولوٗدگی گٔے یہِ گنٛدگی گٔے ناصفٲیی گٔے اَمہِ خٲطرٕ کیاہ پزِ اَسہِ کرُن اَتھ لیوٚکھ مےٚ ڈاکٹر جگرو جواب اولوٗدگی کم کرنہٕ خٲطرٕ پزِ اَسہِ پنُن اوٚنٛد پوٚک صاف تھاوُن گوٚو یُس زن اَسہِ اوٚنٛد پوٚک پنُن چھُ یہِ پزِ اَسہِ گۄڈٕنیتھٕے صاف تھاوُن اولوٗدگی کم کرنہٕ خٲطرٕ پزِ اَسہِ پنُن اوٚنٛد پوٚک صاف تھاوُن پولیٖتھیٖن لِفافو بدلہٕ گژھو کپرو یا کاغذو لِفافن ہُنٛد استعمال کرُن أسۍ چھِ وٕنکیٚنس کیاہ عام عادت اَسہِ بنیومُت اگر اَسہِ معموٗلی تہِ لۄکُٹ چیٖز تہِ آسہِ اَنُن أسۍ چھِ تِتھ پٲٹھۍ دُکاندارس گران لِفاف اَسہِ چھُ گژھان ہتکھ أسۍ تُلہو گرِ ٹھیلہٕ سۭتۍ اَمہِ خٲطرٕ پزِ ہے اَسہِ کیاہ اَسہِ پزِ پولیٖتھیٖن لِفافو بدلہٕ گژھو أسۍ کیاہ کپرو یعنی أسۍ گژھو کپرو ٹھیلہٕ یا کاغذو لِفافن ہُنٛد استعمال کرُن سمجھ یِوان تۄہہِ اَسہِ چھِ آسان مِثال کے طور پر دوا رٹُن کُنہِ جایہِ اِنسان بٮ۪مار گژھان تتہِ ہٮ۪کو أسۍ کاغذو لِفاف استعمال تتہِ تہِ چھِ أسۍ کران پولیٖتھیٖن لِفاف بازر گژھو کانٛہہ معموٗلی چیٖز آسہِ اَنُن اَمہِ خٲطرٕ تہِ پولیٖتھیٖن لِفاف گوٚو أسۍ گٔژھۍ اَمہِ جایہِ بجایے کپرو یا کاغذو لِفاف ہُنٛد استعمال جنگل بچاوٕنۍ اَسہِ پزن نہٕ جنگل بے تحاشا پٲٹھۍ ژٹٕنۍ کینٛہہ اَسہِ پزن جنگل بچاوٕنۍ زیادٕ کھۄتہٕ زیادٕ کُلۍ رُوٕنۍ اَسہِ پزن زیادٕ کھۄتہٕ زیادٕ کیاہ کُلۍ لاگٕنۍ ایٹمی تجرُبن پٮ۪ٹھ ٹھاک لاگنہٕ یُن بیٚیہِ گوٚژھ یہِ ایٹمی تجرُبہٕ گژھان چھُ اَمہِ پٮ۪ٹھ گوٚژھ یُن ٹھاک لاگنہٕ کارخانو تہٕ گاڑیو منٛز نیرن وول دُہ کم کرنہٕ خٲطرٕ گژھِ نَیہِ ٹیکنالوجی ہُنٛد استعمال کرنہٕ یُن مےٚ ووٚن نہ تۄہہِ یِم زن گاڑٮ۪ن منٛز دُہ نیران چھِ کارخانن منٛز دُہ نیران چھِ اَمہِ خٲطرٕ گوٚژھ یُن کیاہ نَیہِ ٹیکنالوجی ہُنٛد نٔو ٹیکنالوجی گوٚژھ استعمال کرنہٕ یُن یِتھ پٲٹھۍ زن یہِ دُہ پھٔہلہِ نہٕ پرٛٮ۪تھ سایڈٕ کینٛہہ یہِ ہے کاپہِ رٹنہٕ یہِ ڈاکٹر جگرو اَمہِ سۭتۍ ہٮ۪کو یعنی تیٚلہِ ہٮ۪کو أسۍ ؤنِتھ اولوٗدگی کم خٲطرٕ پزِ اَسہِ پنُن اوٚنٛد پوٚک صاف تھاوُن پولیٖتھیٖن لِفاف بدلہٕ گژھو کپرو تہٕ کاغذو لِفافن ہُنٛد استعمال کرُن جنگل بچاوٕنۍ زیادٕ کھۄتہٕ زیادٕ کُلۍ رُوُن ایٹمی تجرُبن پٮ۪ٹھ گژھِ ٹھاک لاگنہٕ یُن کارخانو تہٕ گاڑیو منٛز نیرن وول دُہ کم کرنہٕ خٲطرٕ گژھِ نَیہِ ٹیکنالوجی ہُنٛد استعمال کرُن ڈاکٹر جگرو وۄمید چھُم تۄہہِ آسیو یِمن پانٛژن سوالن ہُنٛد یہِ جواب اصل پٲٹھۍ سمجھ آمُت تہٕ اَمہِ پتہٕ چھُ اَسہِ ترٛیٚیِم سوال یا باقٕے سوال تہٕ انشاء اللہ یِم کرنٕچ کرو أسۍ یِم زاننٕچ کوٗشِش کرو أسۍ انشاء اللہ بیٚیِس سبقس منٛز یِتھ پٲٹھۍ اَسہِ بیٛاکھ لیسن آسہِ دیُن